گرٕ کٔرِو صاف، پننٮ۪ن زبانن کٔرِو رٲچھ، پننٮ۪ن أچھن کرو رٲچھ، پننِس دِلس کرو رٲچھ۔ کیازِ ساروی کھۄتہٕ سخت وٕنکیٚس یُس امامس چھُ سخت گُزران، تِم چھِ سٲنۍ گۄناہ۔ چھُ آگہٕ کیٛاہ وَنان؟ امام زمان علیہ السلام فرماوان، "إنا غير مذنبين لمراعاتكم ولا ناسين لذكركم۔" بہٕ گوٚژھ محفل بَرُن، بہٕ گوٚژھ دود بَرُن امام۔ محفل چھِ جشن، محفل چھِ خوشی، مگر کۄس خوشی؟ میانیو گۄنہو سۭتۍ چھُ میون امام سرِ مُبارک جھُکاوان۔ بہٕ گوٚژھ محفل بَرُن۔ اَسہِ پَزِ آز وَدُن، وَدُن پَزِ۔ کَتھ پٮ۪ٹھ؟ خۄدایا، سانیو عملو، اَکھ اوس سُہ تٔمِس پَننُے مُصیٖبت، کربلُک گوٚژھ نہٕ وۄنۍ مٔشِتھ۔ بیٚیہِ چھِ سٲنۍ گۄناہ اِمامَس وَدُن۔ تٔمۍ سُنٛد قلبِ نازنیٖن گژھان۔ یہِ امام فرماوان، "إنا غير محملين لمراعاتكم۔" واللہ، اے، بہٕ نہ چھُسو نہٕ تۄہہِ اَتھٕ تُلان تھوٚد کِہیٖنۍ، تۄہہِ آسو بہٕ سایہِ کٔرِتھ۔ "ولا ناسين لذكركم۔" اے، بہٕ چھُسو تۄہہِ ہمیشہِ یاد کران۔ کیازِ؟ اگر بہٕ تۄہہِ اَتھٕ تُلو تھوٚد، اگر بہٕ تۄہہِ ذِکِر تُہُنٛد ترٛاوٕ، تُہُنٛد یاد ترٛاوٕ، تۄہہِ کیٛاہ گژھنو؟ تۄہہِ ہا گژھنو بلایہِ منٛز۔ اے، تُہۍ ہا گٔژھِو تِمن بلایَن منٛز گِرفتار، تۄہہِ نہ چھُنہٕ بچاوَن وول۔ توے یہِ شب چھُ سٮ۪ٹھاہ منتظرن خٲطرٕ عظیٖم شب، یَتھ منٛز چھُ آگہٕ یاد کرُن۔ آگا ووٚن مےٚ سا جان، ژٕ چھُکھ پرٛٮ۪تھ وِزِ مےٚ آلو کران، مگر مےٚ چھے نہٕ فرصت یِوان، مےٚ چھے دُنیا دٲری گوٚبمُت۔ مگر آز ژےٚ آمُت یَتھ شبس منٛز شبِ برات، مےٚ تہِ دِتہٕ یہِ برات، آز دِتم امان یِمن گۄنہن نِش۔ اکھ چھُ یِہوٚے۔ دوٚیِم فرماوان، یُس منتظر چھُ، سُہ کیٛاہ کٔرِن؟ "وليعمل بالورع۔" بیٚیہِ کٔرِن تقویٰ حٲصِل، گۄنہن نِش روٗزِن دوٗر۔ "ومحاسن الاخلاق"، بیٚیہِ کٔرۍتو پانس اندر اخلاق۔ امامس چھُنہٕ سُہ نفر ضوٚرتھ یُس بد اخلاق آسہِ۔ امامس چھُنہٕ سُہ نفر، سُہ ٲسۍتن نماز پران، روزٕ تھاوان، حج کران، مگر بد اخلاق آسہِ پننِس ہمسایس سۭتۍ، پننٮ۪ن شُرٮ۪ن سۭتۍ، پننِس عیالس سۭتۍ۔ امامس چھُنہٕ یہِ پسند۔ پننٮ۪ن بچن بٔنِو مہربان، پننٮ۪ن گرِکٮ۪ن بٔنِو مہربان، پننِس عیالس بنو، پننِس ہمسایس بنو مہربان۔ ییٚلہِ ژٕ مہربان بنکھ، تیٚلہِ ونی خۄدا، ژٕ چھُکھ پٔزۍ پٲٹھۍ منتظر، ژٕ چھُکھ انتظار کران۔ لہذا حضرت آیت اللہ بہجت اعلی اللہ مقامہ، صلوات برکت۔ اللهم صل على محمد وآل محمد۔ پگاہ سُہ کُس عمل چھُ، ییٚمہِ سۭتۍ أسۍ امام زمان وٕچھو؟ تمنا چھُ، آرزو چھُ دِلن منٛز، چھُنہٕ حظ؟ أسۍ کرو تٔمِس یوسف زہرا سٕنٛز زیارت۔ تہٕ روایت چھِ، ییٚلہِ پگاہ امام ظہوٗر کرِ، بابا پوٗرِ دوس ونان، مومن ونان، ہے، یہِ مےٚ وُچھمُت اوس، ہے، یہِ اوس نا تتھ محفلہِ منٛز، یہِ اوس نا تتھ دعایہِ کُمیلس منٛز، ہے، مےٚ کیازِ پرزنوو؟ اتھ چھُ بہتریٖن مثال، حضرت یوسف علیہ السلامس ییٚلہِ بٲے آیہِ برونٛہہ کُن، تِمو تٔمۍ پرزنٲے بٲے، مگر بایو پرزنوو نہٕ، کیازِ سۄ لیاقت ٲس، سۄ معرفت ٲس۔ امام چھُ پرٛٮ۪تھ کٲنٛسہِ نِش یِوان، امام چھُ پرٛٮ۪تھ کٲنٛسہِ حل مُشکِل کران۔ توے لیکھان، ییٚلہِ أسۍ دردس منٛز چھِنہ ودان، ییٚلہِ ذٲکِر چھُ ودناوان یا عاشورُک دۄہ، دپان، امام، اگر نہ بہٕ تۄہہِ تسلی دِیو، تۄہہِ ہا گژھیو ہلاک۔ یعنی امام یِوان تسلی، امام زمان یِوان تسلی۔ مگر دوٚپُس، آقا، ژےٚ کُس چھُے تسلی دِوان؟ ژےٚ کُس چھُے یِوان؟ یِمن زخمن کُس چھُے ژےٚ تسلی دِوان؟ آیت اللہ بہجت اعلی اللہ مقامہ فرماوان، دپان، ییٚلہِ تٔمِس عرض کوٚرُکھ، آقا، امام زمان کِتھ پٲٹھۍ چھُ، تمنا چھُ؟ دوٚپُس، ہیا، تۄہہِ کیٛاہ چھُو کرُن؟ گٔژھِو، دِیِو وٲجبات انجام، معلوٗمات کٔرِو، گٔژھِو پنُن پان حلال رزق کھیٚیِو، تۄہہِ امام صٲبس چھَو نہٕ تۄہہِ ضوٚرتھ۔ امامس ییٚلہِ تُہۍ تِژھ عمل کٔرِو، امام یِیو تۄہہِ نِش پانے۔ نہ حظ، اَسہِ وَن، تٔمۍ ووٚن بہتریٖن جواب۔ دوٚپنکھ، امام زمان سٕنٛز زیارت کرنہٕ پتہٕ کیٛاہ کٔرِو؟ اگر بُتھ وٕچھو، دوٚپنس، شُمرن امام حسین وٕچھن۔ امام حسین نزدیٖک تریٖن یُس نفر اوس، سُہ اوس شمر لعین، ییٚمۍ امام حسین علیہ السلام وُچھ۔ پتہٕ کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ حضرت زہرا سلام اللہ علیہا کۭتیو وُچھ کیٛاہ پیوٚمُت۔ لہذا تُہۍ مہٕ ؤنِو یہِ، اَسہِ دِ عمل، أسۍ وٕچھون امام۔ دٔپِو، اَسہِ وَن سُہ عمل، امام گژھِ سٲنِس زیارتس۔ سُہ عمل کیٛاہ سا چھُ؟ یۄس ماجہِ رَچھِ دیُن۔ ییٚلہِ شخصا آو کربلا، اَمہِ پتہٕ یہِ ژاو اَتھ صحنس منٛز۔ خدا کٔرِنو سارنٕے امام حسین زیارت ییٚتھۍ ؤریَس منٛز نصیب۔ خدا کٔرِنس زیارت اربعین نصیب۔ دَپان ییٚلہِ اَتھ صحنس منٛز ژاو، أمۍ پھیوٗر بُتھ امام سٕنٛدِس روضس کُن، اَتہِ کوٚرُن، "السلام علیک یا ابا عبداللہ۔" اَتٮ۪تھ چھُ اکھ مُجتہد، سُہ چھُ پران زیارت، دَپان اورٕ گوٚو حرمہٕ منٛز، "وعلیکم السلام۔" أمۍ مُجتہدن تُل کِتاب پتھر، اَتہِ دِژٕن نظر، بہٕ چھُس اکھ کٲشِر پٲٹھۍ گرٛوٗس اِنسان۔ پَلوَن خاکھا، یہِ گوٚو أمِس، دوٚپُس، "ہے، مےٚ وَن تہٕ ژےٚ کِتھ پٲٹھۍ، ژےٚ بوٗزتھا یہِ جواب؟" دوٚپُس، "اَہَن حظ۔" دوٚپُس، "أزۍ ہا؟" دوٚپُس، "نہ، ییٚلہِ بہٕ آغس سلام چھُس یِوان، تیٚلہِ چھُس آغہٕ سُنٛد جواب۔" منتظرانِ ظہور۔ اے جوانو، ووٚنمو آز ظہور۔ یِمن چشمن، یِمن اتھن، یِمن کھۄرن، یِمو سۭتۍ آز امام سٕنٛز محفل سجٲو۔ مگر وۄنۍ کیٛاہ سجاوُن؟ دِل سجاوُن۔ دوٚپُس، "ژےٚ کوٗتاہ کال؟" دوٚپُس، "ہتا مےٚ چھُنہٕ یادٕے۔ ییٚلہِ بہٕ یِوان چھُس کربلا، تیٚلہِ چھُس جوابِ سلام بوزان۔" تہٕ دوٚپُس، "ژٕ کر یاد؟" دوٚپُس، "مےٚ حظ اوس بٕڈٕ مول موج۔ پتہٕ اوسُس بہٕ اَکہِ ہفتہٕ مول اَنان، بیٚیہِ ہفتہٕ موج اَنان۔ اَمہِ ہفتہٕ ہسا اوس شبِ جمعہ، اَمہِ دۄہ اوس ماجہِ مےٚ تھوٚومُت، دوٚپمَس، 'ژےٚ ہسا چھُے آز نوبت، وٲرۍ چھے ژےٚ۔' مےٚ ووٚتھ یہِ مول، دوٚپُن، 'جِگرا، نہ، مےٚ تہِ نِمو۔ مےٚ نہ چھَنہٕ پتہ بہٕ روزا کِنہٕ۔' دوٚپمَس، 'بابا، مےٚ چھِ نیٖڈ اَکھ۔ اَکھ بہٕ چھُم موج بَرٕنۍ، ژٕ کَپٲرۍ تُلَکھ؟' دوٚپُن، 'موج وَسہِ مےٚ گۄڈٕ تُلُن۔ خبر وۄنۍ روزیا یہِ کِنہٕ۔' أمۍ مومنَن تُل یہِ مول نَکھَس کٮ۪تھ۔ نَکھَس بوٚرُن مول، موج تھٲوٕن برونٛہہ کَنہِ، پَکان چھُ۔ منٛزٕ چھُ یِمَن ترٛاوان، دَپان ییٚلہِ أکِس جایہِ ووت، اَتہِ تھوٚک وۄنۍ، پَتھر تھوٚوُن مول تہٕ موج، بہٕ چھُس دُعا کَران۔ دَپان أتی کوٚرُن، "السلام علیک یا ابا عبداللہ۔" اورٕ آو جواب امام حسین، "وعلیکم السلام۔" لہذا یُس مٲلِس ماجہِ رنجنایہِ، تٔمِس کیٛاہ کَرِ؟ یُس پننٮ۪ن بچن بد تربیت کرِ، تٔمِس کیٛاہ کرِ؟ شبِ برات چھُ از لیکھُن، خدایا، اگر اَسہِ گۄناہ کوٚر، ستم کٔر، ظُلم کوٚر پانس، مگر از چھِ أسۍ آمٕتۍ، یہِ دِل چھُ اَسہِ از حوالہٕ کوٚرمُت۔ کیٛازِ؟ از چھِ أسۍ از وسیلہٕ در قرآن ناطق امام زمان علیہ السلام۔ لہذا منتظر چھُ یِوان۔ بس دوستو، ؤلِو دُعا کرو بس۔ کیٛازِ یہِ شب چھُ مناجات، یہِ نہٕ اکھ لحظہٕ کٔرِو خراب۔ یہِ نہٕ أکِس سیکنڈس پنُن پان ترٛٲیِو یَلہٕ۔ خدایس کٔرِو حوالہٕ۔ چاہے مسجدن منٛز بِہِو، چاہے امام بارگاہن منٛز، چاہے گرن منٛز، اگر نہٕ کِہیٖنۍ تہِ کٔرِو، حدِ اقل کٔرِو آبس منٛز ذاتس آلو۔ یا صاحب الزمان، یا صاحب الزمان، آقا، ژٕ چھُکھ سون صاحب، سون ولی، سون اَسہِ رٲچھ در، أسۍ کوٚت گژھو؟ أسۍ چھِ ژٔلمٕتۍ اَمہِ رَزِ منٛز، مگر آز چھِ آمٕتۍ بیٚیہِ۔ کیٛازِ پیغمبر فرماوان، مےٚ ہا ترٛووُ قرآن تہٕ اہلِ بیت۔ اگر ہا یِم ترٛٲوِوکھ، لن تضلوا من بعدی، رۄبِ نہ گٔژھِو نہٕ گمراہ اگر یِہُنٛد دامن روٚٹ۔ اگر ترٛٲوِوکھ گمراہ چھِو۔ بس خدایس کُن۔ اور ٲخری عمل، یہِ کر عرض، انشاءاللہ، یہِ دیٖزیو انجام۔ سارنٕے چھُو التماس۔ پرٛٮ۪تھ کٲنٛسہِ کٔرِو دُعا، پرٛٮ۪تھ کٲنٛسہِ کٔرِو۔ حتیٰ اگر دُشمنن تہِ کانٛہہ نۄقصان، تٔمِس تہِ کٔرِو دُعا۔ دَپان، تُہۍ چھِوا یژھان دُعا تُہُنٛد قبوٗل گژھُن؟ رِوایت چھِ، اہن حظ، دوٚپُکھ، تیٚلہِ کٔرِو بیٚیہِ سٕنٛدِس حقس منٛز یہِ تُہۍ تِمن ؤنِو، خۄدا کٔرِو تۄہہِ۔ لہذا دُعا کٔرِو۔ بیٚیہِ کیٛاہ عمل چھُ یُس مےٚ اوٚتام تہِ ووٚن، بیٚیہِ اَکہِ لَٹہِ کَرٕ عرض کہِ فرماوان، اگر یژھان چھِو تُہۍ 1,24,000 پیغمبر گٔژھ تۄہہِ سۭتۍ اَتھٕ واس، تَتھ منٛز حضرت آدم، حضرت نوح، حضرت ابراہیم، حضرت اسماعیل علیہ السلام، بیٚیہِ رحمت للعالمین حضرت محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ یژھان چھُ، اہن حظ، کیٛازِ چھُنہٕ یژھان؟ أسۍ چھِ یژھان، دَپان، نہ، ژٕ مہٕ یژھ، ژٕ کر یہِ عمل، تِم نِنَے ژےٚ اورٕ مُسافِر۔ کۄس عمل؟ دَپان، نیر یَتھ شبس منٛز۔ اگر دیو چھت چھُ چھتس پٮ۪ٹھ یا صحراہس منٛز، یہِ اَتھٕ تھاو سیٖنس پٮ۪ٹھ، پتہٕ کر امام حسین۔ اگر نہٕ کِہیٖنۍ تہِ تھوٚکمُت تہِ چھُ، تیٚلہِ سیٖنس پٮ۪ٹھ تھاو اَتھَے یوت، پتہٕ کر السلام علیک یا ابا عبداللہ۔ کُنہِ وِزِ تہِ کرو أسۍ یہِ دِلہٕ چھُ دِوان، کُس آدھا، اَسہِ چھَنہٕ پتہ اَتھ منٛز کُس راز چھُ، کُس رمز چھُ، کُس فلسفہٕ چھُ کہِ أسۍ اگر امامس کرو سلام، توے آیت اللہ قاضی طباطبایی فرماوان، اگر انسان سحرس ؤتھِتھ امام حسینس زیارت کرِ، نمازِ شب کھۄتہٕ ثواب چھُس خۄدا عطا کران۔ اللهم صل على محمد وآل۔ زٲوِس مقام، توے چھُ تھوٚد مقام زٲوِس۔ لہذا یتھ شبس منٛز أسۍ تہِ کرو پنُن دِل روان۔ ؤلِو گژھو کربلا۔ مےٚ چھُنہٕ درد پرُن، مگر اکھ دردا چھُ یِہوٚے کہِ کمہِ زبٲنۍ کرو امامس سلام، کمہِ دِلہٕ دِمو سلام، کمو أچھو کرو سلام، کمو اتھو کرو سلام۔ کانٛہہ اعضا چھُنہٕ اَسہِ یَتھ نہٕ أسۍ گۄنہَس منٛز چھِ گٔمٕتۍ۔ البتہ پَنُن تُہۍ چھِو الحمدللہ۔ کانٛہہ اعضا چھُنہٕ أکِس رویُک پیار تہِ کَرو امامس سلام، مگر اُمید چھِ، کیٛازِ خۄدا ووٚنمُت، یا ایھا الذین آمنوا وابتغوا الیہ الوسیلہ۔ آز اَنَن بہٕ وسیلہٕ پَنُن آقا، پَنُن مولا۔ دوٚپُس، آقا، بہٕ چھُسے نہٕ فالوور، بہٕ چھُسے نہٕ شیعہ، مگر اَکھ محبتٕچ کِرن چھَم چٲنِس دِلَس منٛز۔ یِہوٚے محبتٕچ کِرن، یِہوٚے عشقِ حسین۔ خۄدایَس کرو عرض، خۄدایَس کرو دُعا، ؤلِو یَس یہِ مُشکِلات چھُ، یَس یہِ حاجت چھُ، بٮ۪مار دار چھُ، مریض دار چھُ، ہسپتالَن منٛز چھِ بٮ۪مار، گَرَن منٛز، واللہ چھِ اُمید، اِنتظار چھُ۔ یِمَن نہٕ اولاد، یِمَن بِچارٮ۪ن نہٕ بۄچھِ خٲلی چھِ۔ ؤلِو یَتھ شبَس منٛز چھُ خۄدا دیُتمُت۔ زیارتٕکۍ متمنی چھِو سٲری، حجٕکۍ متمنی چھِو سٲری، بچن ہٕنٛز فِکِر چھو، عیالٕچ فِکِر چھو، مٲلِس ماجہِ ہٕنٛز فِکِر چھو۔ ؤلِو یِہوٚے سلام ہٮ۪تھ گژھو، تمام پنٕنۍ یِم مُشکِل، یِم حاجت ترٛاوو پننِس آقس امام حسین علیہ السلام سٕنٛدِ بارگاہ۔ تہٕ انشاءاللہ یتھ شبس منٛز کرِ اَسہِ سارنٕے بار اُمید۔ آمین۔ صلی اللہ علیک یا ابا عبداللہ۔ نہ سٲری دیٖزیو سلام، سٲری دِمو سلام، سٲری کرو سلام، خصوصاً پننٮ۪ن ارواحن ہٕنٛدِ طرفہٕ، اسلاف، اموات، پننٮ۪ن تِمن یِہُنٛد حق اَسہِ گردنن پٮ۪ٹھ چھُ، علماء، صلحاء، شہداء۔ پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛدِ طرفہٕ، پننٮ۪ن بُزرگن، شُرٮ۪ن، باین ہٕنٛدِ طرفہٕ، تمام خصوصاً یِم مستضعفین چھِ، یِمن نہٕ خۄدایس سوا کانٛہہ مددگار چھُ، تِہنٛدِ طرفہٕ۔ صلی اللہ علیک یا ابا عبداللہ، یا حسین بن علی۔ أيها الشهيد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا. إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وأكرمناك بين حاجاتنا يا ولي عند الله، اشفع لنا عند الله۔ سٲری تھاوو سیٖنس پٮ۪ٹھ اَتھٕ، ؤلِو کربلا کُن کرو سلام۔ السلام عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار. ولا جعله الله آخر العهد مني لزيارتكم مولاي. یہِ گژھِ نہٕ سون ٲخری یعنی شبِ برات آسُن مولا۔ آز چھُ خدا لیکھان عمر تہِ رزق تہِ مولا۔ بے اولاد چھُ امیدوار، بیمار دار، مریض دار امیدوار، یِم جوان امیدوار۔ ؤلِو، یۄس یہِ تمنا چھُ دِلن منٛز، یۄس یہِ حاجت چھُ، امام حسین انوُن شفیع۔ کیازِ أمِس چھُ سلام پانہٕ کران امام زمان علیہ السلام۔ یۄس یہِ تمنا، یۄس یہِ مشکلات چھُ، سٲری دِمو سلام، ییٚمہِ امام بارگاہ پٮ۪ٹھ واتناوو پنٕنۍ صدا تتھ قبرِ مقدسس کُن۔ السلام عليك يا أبا عبد الله. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. سٲری ؤنِو، السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. اللهم نجنا من الغم الذي نحن فيه. آمين. یِم اَتھٕ تُلو تھوٚد، کیٛازِ آز کَرِ نہٕ خۄدا کٲنٛسہِ نااُمید۔ سٲری اُمید سان، پروردگارا، شفیع چھِ اُمید فاطمۃ الزہرا سلام اللہ علیہا۔ امام زمانہ خدایا، سانٮ۪ن گۄنہَن کر گُزر۔ آمین۔ پروردگارا، یِمو گۄنہو کہِ وجہ سٲنۍ دُعا چھُنہٕ مستجاب سپدان۔ یِمو گۄنہو أسۍ نااُمید کٔرۍ جایہِ جایہِ، خدایا، تِمن گۄنہن کر اَسہِ گُزر۔ آمین۔ پروردگارا، شفیع چھِ امام زمان علیہ السلام بیمار دارن، مریض دارن، مد نظر بیمار، گرن منٛز، ہسپتالن منٛز، یتھ محلس منٛز، حاضریٖنن منٛز التماس کوٚرمُت، پروردگارا، تِمن بیمارن بحق زہرا سلام اللہ علیہا آسس التماس کوٚرمُت، تِہنٛدٮ۪ن بیمارن۔ ڈاکٹرو جواب کوٚرمُت، پروردگارا، پننہِ شفا خانُک شفا کرُکھ عطا۔ آمین۔ پننہِ دوا خانُک دوا کرُکھ نصیب۔ آمین۔ پروردگارا، شفیع چھِ امام زمان علیہ السلام یِمن باین بیٚنٮ۪ن وُنہِ کۄچھِ خٲلی چھِ۔ خدایا، شفیع زہرا سلام اللہ علیہا۔ خدایا، ییٚتھۍ ؤریَس منٛز کر تِمن اولادِ صالح عطا۔ آمین۔ پروردگارا، یۄس یہِ حاجت تس تھاو روا۔ آمین۔ یِمن سانٮ۪ن بُزرگن، جوانن، شیٖر خوارن، خداوندا، یِہنٛدۍ دیٖن و دُنیاہٕکۍ مُشکِل کر آسان۔ آمین۔ پروردگارا، یِمن سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن، شفیع چھِ مشکل کشا امیر المومنین علیہ السلام، یِہنٛدۍ رنگ رنگ مشکلات کر آسان۔ آمین۔ پروردگارا، یۄس یہِ تمنا آرزو دلن منٛز، خداوندا، بحق زہرا سارنٕے حاجات تھاو روا۔ آمین۔ رہبر معظم حضرت سید علی خامنہ ای صٲب تھاونس با صحت و با سلامت۔ آمین۔ طول عمر، عزت و آبرو کرُس عطا۔ آمین۔ مراجع کرام، علماء دین بالاخص حضرت آیت اللہ سیستانی، سید حسن نصر اللہ، شیخ ابراہیم زکزاکی، شیخ اسحاق قاسمی، استاد محترم جواد نقوی، جمیع علماء، طلاب، ذاکرین، پسخوان، پیشخوان رچھُکھ از ہر بلا۔ آمین۔ خداوندا، یہِ گام تہِ رچھُن از ہر بلا۔ آمین۔ از آفات و بلیات تھاوُکھ محفوظ۔ آمین۔ پروردگارا، یِمو یتھ شبس لول بوٚر، سخنی، درہمی، قلمی، ییٚمہِ محفلُک ساز کوٚرُکھ، پروردگارا، یِہنٛدۍ خانہٕ تھاو آباد۔ آمین۔ خداوندا، یِمن سانٮ۪ن جوانن کر باعزت روزگار نصیب۔ آمین۔ خداوندا، طالب علم پران، خداوندا، امتحان چھِ دِوان، امتحان چھِکھ نزدیٖک۔ بدست مبارک زہرا سلام اللہ علیہا بہترین کامیابی کرُکھ عطا۔ آمین۔ پروردگارا، یِم دنیا نیتن مومن۔ اموات حاضرین تِم کر غریق بحر رحمت۔ آمین۔ یِمو یتھ شبس رول کوٚر پروردگارا، یِہنٛدۍ اموات اسلاف تہِ کرو غریق بحر رحمت۔ آمین۔ پروردگارا، شفیع چے زہرا سلام اللہ علیہا اسہِ سارنٕے کر، چونکہ یتھ شبس منٛز چھُ یِوان لیکھنہٕ، خدایا، اسہِ سارنٕے کر حج بیت اللہ نصیب، آمین۔ زیارت چاردہ معصوم پاک، زیارت امام حسین، زیارت شام، زیارت اربعین حسینی کر اسہِ نصیب۔ آمین۔ پروردگارا، یس یہِ تمنا آرزو بحق زہرا سلام اللہ علیہا ییٚمہِ محفل منٛز کٔرزٮ۪کھ با امید۔ آمین۔ اللهم صل على محمد وآل محمد وعجل.